بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ ہن ترٛوو شیٖن، شیٖن چھِ پٔزۍ پٲٹھۍ نعمتٕے تہٕ لیکن اتھ ٲس سۭتۍ یُس یہِ ہوا اوس، أمۍ ٲس دارِ آسہٕ گٔمژٕ یَلہٕ ہیٚرمِس فٕلورَس تہٕ اَتہِ آس اَندَر آمُت شیٖن۔ اَمہِ پَتہٕ درٛاس بہٕ، مےٚ دوٚپ بہٕ دِمہٕ وۄنۍ یُس سیکنڈ فٕلور چھُ اَمہِ کِس ویرنڈاہَس پٮ۪ٹھ نظر، وٕچھو اور کِتھ کٔنۍ چھُ آمُت ژھٹہِ سۭتۍ شیٖن۔ فُٹوات چھِ گٔمژٕ جمع۔ وۄنۍ ؤنۍتو وۄنۍ کوٗتاہ تُلو؟ پٮ۪ٹھٕ چھُ وٕنہِ پٮ۪وان شیٖن، شیٖن پٮ۪نُک گوٚو سہل تہٕ وۄنۍ گوٚو اَتھ چھِ ہوا سۭتۍ۔ الیکٹرسٹی، آب، دۄشوَے چیٖز چھِ غٲب۔ وۄنۍ ییٖتِس کالَس سولر چَلان تہٕ تیٖتِس کالَس چھِ أسۍ موبایل تہِ چَلاوان تہٕ لایٹ تہِ۔ شیٖنہٕ طوٗفان چھُ پیوٚمُت۔ اَمہِ حال کیٛاہ آسہِ ہیٚرِ کٲنی پٮ۪ٹھ حالا؟ بہٕ دِمہٕ توکُن تہِ نظر وۄنی۔ وۄنۍ کھسہٕ بہٕ کٲنی کُن، وٕچھِو تُہۍ نظر اَتہِ کیٛاہ چھُ گوٚمُت۔ اَتہِ چھُ سٲرسٕے آمُت یہِ شیٖن ژھٹہِ سۭتۍ، اَتہِ چھُ سورُے گوٚمُت شیٖنَس تَل۔ اَتہِ چھُ پَشَس تَل، پَشہٕ تٔلۍ چھِ ہوا سۭتۍ آمُت شیٖن۔ یہِ چھُ سٲرسٕے ووتمُت۔ وٕچھِو کَپٲرۍ کَپٲرۍ چھُ یہِ ووتمُت۔